احمد، تُلہٕ ژٕ کر یہِ فیس بُک چالوٗ، مےٚ کر ژٕ لایِو سیشنا اکھ۔ مےٚ اوس دیُن گُمشدٕ کہِ بارے میں اطلاع۔ سۭتی چھُ انعام تہِ تٔمِس شخصس۔ آ، کر ژٕ، کر ژٕ آن۔ آ، دَپا لایِو چھا؟ چلو ٹھیٖک۔ گمشدگی کے بارے میں اور انعام کے بارے میں ایک تازہ ترین اطلاع۔ مارکیٹ چیکنگ سکواڈ چھُ پٔتمیو کینٛژو ؤریو پٮ۪ٹھ، رٮ۪تو پٮ۪ٹھ تہٕ واریاہو دۄہو پٮ۪ٹھ مارکیٹ منٛز غٲبٕے۔ حالانکہ وُنہِ چھُ ماہِ رمضانُک ژٔنٛدٕر تہِ نیرنَے، سُہ تہِ چھُ عیٖذ ہُنٛد ژٔنٛدٕر تہِ نیرنَے۔ مگر کٲنٛسہِ شخصس اگر یِم کُنہِ جایہِ گلی کوچس منٛز یا کُنہِ جایہِ پھیرن نٔرِس منٛز، چندس منٛز، کُنہِ جایہِ دفترس منٛز، بازرس منٛز یا گرِ کُنہِ جایہِ نظرِ گٔے، تہٕ یُس ہیٚکا یِمن رٔٹِتھ انہِ، تٔمِس یی زبردست دبالہِ مزرُک انعام دِنہٕ۔ بس یُتُے، چلو کر لایِو بنٛد۔ ہے یپٲرۍ ہا بہٕ آیس تنگ، پسرا آیس بہٕ۔ ہے فِکرے نہ چھُنہٕ مےٚ تران۔ چل کیٛاہ رے بھاے؟ ٲسٕے مےٚ آز ہمساے ونان صُبحٲے، دپان یِمو سی پی ڈی والیو چھُ کیٛاہ تام نوٚو ریٹ لسٹا کوٚرمُت۔ ہیا ریٹ لسٹا وٲژ مےٚ مُمبر وٕچھان۔ مےٚ باسان صرف چھُ اَکُے یوت چیٖز سستہٕ ملان، سُہ گوٚو یِہوٚے کاغذ یَتھ پٮ۪ٹھ یِم دَنا دَن نِوان یِم ریٹ لسٹ کٔرِتھ۔ باقٕے چھُنہٕ کانٛہہ چیٖز سستہٕ۔ درٛۄجر وٕچھ، أتی ٲسۍ یِم تِلہٕ قطرٕ گرس منٛز استعمال گژھان، تَتھ تہِ چھُ قطرَے۔ بہٕ چھُس تِلہٕ ٹیٖن ٲسۍ اَنان، مےٚ چھُ یاد کٔژ تام رٮ۪تٕے برونٛہہ، 2000 رۄپیَن ٲسۍ تِلہٕ ٹیٖن۔ بیٚیہِ پانَے اوسُکھ مٔلۍ اَنان، 2000 رۄپیَن اوس مِلان۔ ہسا یٔڑ تہِ اوس کانٛہہ یٔڑ دۄد کران، پھَش ٲسۍ تٔمِس دِوان۔ یہِ ہمساے اوس یِوان، اَتھ حظ مےٚ تہِ حظ تِلہٕ قطرٕ، بہٕ حظ دِمہٕ ہا کَلَس۔ نٮ۪صٕف مَس چھُ أمِس سانے تَمہِ تِلہٕ ٹیٖنہٕ سۭتۍ آمُت۔ ہسا بِچور کَتھ تامنَس لوٚگ، نہ روٗد یٔڑ دادِس کانٛہہ حِساب کِتابا، یِم ٹِنہِ کَلہٕ وٲلۍ ٲسۍ، یِم تہِ گٔے خراب۔ کانٛہہ حِساب کِتابٕے۔ کڑان ریٹ لسٹ۔ ہتا ریٹ لسٹس کیٛاہ چھُ کرُن؟ گۄڈٕ وٕچھ تو یتھ ریٹا چلان مارکیٹس منٛز، سُہ چھا مانان کانٛہہ؟ بہرحال، یہِ یِروٕنۍ ناوا سٲرسٕے تہٕ پکان أتھۍ پٮ۪ٹھ۔ ہے، یہِ گوٚژھ آسُن چون سُہ جنت گار بٕڈِ بب زِندٕ۔ یا گژھکھ وٕچھُن۔ اتھ تِلہٕ قٕصس پٮ۪ٹھ پیوٚو مےٚ منہٕ یاد، اکہِ دۄہ آو یہِ ہمساے دوران، أمِس ٲس گۄڈٕ پٮ۪ٹھے مسٕچ نہٕ شکایتٕے۔ یہِ آو چٲنِس جنت گار بٕڈِ ببس نِش، دوٚپنس، ہے، کینٛژھا کر، مس چھُ نیٖرِتھ ژران پھٹا پھٹ، اگر یِہوٚے حالت روٗز، مےٚ گژھِ اُجرا چمن دۄن ترٛٮ۪ن دۄہن منٛز۔ ہسا چون جنت گار بٕڈِ بب، یہِ دوٗر اندیش نفر چھےٚ باقٕے نفر، تٔمۍ سٕنٛز سوال چھِ آسان الگ جواب، تٔمۍ سٕنٛدِ الگ، تٔمۍ سۭتۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ بٔرِتھ، ٹوپ، لالی پاپ ووٚن۔ چون جنت گار بٕڈِ بب ووتُس یورٕ کَمہِ ژانہِ آیہِ۔ دوٚپنَس، یہِ ہسا مۄکلاوو ٹٮ۪نشَنٕے۔ ژٕ ٲسۍ صُبحٲے وۄتھان، مَستَس ٲسۍ یہِ مَتھان ژٕ کھٮ۪نہٕ تیٖل۔ پَتہٕ ٲسۍ کَران 10 مِنٹہِ پَتہٕ میٚژِ تیٖل سۭتۍ مٲلِش۔ پَتہٕ ٲسۍ بَس 2 مِنٹَن دَپان گیس چوٗلَس پٮ۪ٹھ۔ دُبارٕ کَرَکھ نہٕ ژٕ اَمہِ قٕسمٕچ کانٛہہ شکایتٕے۔ 93.5 بجاتے رہو۔